قٲیِد گژھِ برونٛٹھ برونٛٹھ آسُن، زیُٹھ گژھِ برونٛٹھ برونٛٹھ آسُن، لیڈر گژھِ برونٛٹھ برونٛٹھ آسُن۔ سُہ قٲیِد چھُنہٕ تیٖتِس کالس کامیاب، سُہ امیر چھُنہٕ تیٖتِس کالس کامیاب، ییٖتِس کالس نہٕ امیر برونٛٹھ برونٛٹھ آسہِ۔ جنگِ خندقس منٛز اوس صحابہ کرام خندق کھنان، تِم ٲسۍ تِم دۄب بناوان۔ پرٛٮ۪تھ أکِس جماعت نِش نیوٗ تشریف محمد رسول اللہ صلی اللہ علیہ وسلم۔ دِلاس، ییٚلہِ زیُٹھ چھُنہ ونان، اللہ تعالیٰ دیٖوٕ تۄہہِ جزایہِ خیر۔ یتھ قومس چھُ غٲرت یِوان، نہ حض، اسہِ حض چھُ امیر موجود، تُہۍ کٔرِو کٲم۔ وۄنۍ ییٚلہِ امیر گرِ کرِ فون، اتہِ کٔرۍزیو یہِ کٲم۔ اتھ کامہِ منٛز چھِنہٕ تیٖژ دلچسپی لگان۔ غزوہ تبوکس منٛز چھُ شٲمِل محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٕچھ عزتُک خیال کوٗتاہ۔ غزوہ تبوکس منٛز چھِ صفن منٛز بِہِتھ اکھ جماعت، یِمن أسۍ منافق ونان چھِ۔ منافق کُس گوٚو؟ شاباش۔ زیادٕ نۄقصان ووت نہٕ قومس وۄپرو سۭتۍ نہٕ کینٛہہ، یوٗتاہ یتھ قومس نۄقصان ووت پننیو سۭتۍ۔ یُس مےٚ صفس منٛز کھووٕرۍ کِنۍ تہٕ دٔچھِنۍ کِنۍ بِہِتھ آسہِ، یُس مےٚ یتھ مسجد منٛز روٗزِتھ نالہٕ موٚت کرِ، بہٕ کیٛاہ سمجھٕ؟ ہے، بہٕ سمجھٕ نا، یہِ چھُ مےٚ مُحب۔ برابر چھِ سۄے کیفیت، ییٚلہِ رسول رحمت صلی اللہ علیہ وسلم ٲسۍ صحابہ کرامن ونان، تِم منافق ٲسۍ ونان، "قالوا سمعنا واطعنا"، أسۍ حض چھِ چٲنی یا رسول اللہ۔ مگر دھوکھ، غزوہ احدس منٛز تہِ دِتُکھ دھوکھ، مٲدان منٛز ژٔلۍ 300 شخص واپس، پرواے نہٕ کینٛہہ۔ پرواے نہٕ کینٛہہ، منافق گژھِ نہٕ توتہِ کامیاب۔ وقتی واتہِ تکلیف، وقتی واتہِ ایذا، وقتی گژھِ دُکھ، مگر یُس مومن آسہِ، تٔمِس چھُ ساتھ ذات ذوالجلال حضرت اللہ جل شانہ۔ أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله جل وعلا في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم: من كان يريد العزة فلله العزة جميعا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم انصر الإسلام والمسلمين وأذل الكفر والكافرين وأذل الشرك والمشركين وأذل اليهود والنصارى يا رب العالمين. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. واجب الاحترام، گرامی قدر استاد فضیلت الشیخ مظفر رشید المدنی حفظہ اللہ، عزیزم برادرم محترم بلال احمد سلفی صاحب حفظہ اللہ، عزیزم محترم انشان حسین خان السلفی حفظہ اللہ، محترم و مکرم ریاض صاحب حفظہ اللہ، عزیزم محترم عامر صاحب حفظہ اللہ، قائم مقام صدر محترم ضلع کلگام محترم فیاض احمد صاحب حفظہ اللہ، صدر تحصیل کلگام محترم ارشد صاحب حفظہ اللہ، عزیزم برادرم محترم نذیر احمد میر صاحب حفظہ اللہ، امام مسجد، انتظامیہ مسجد محمد پورہ کلگام، آغاز و ابتداہس اندر تمام قسمٕکۍ حمد و ثنا اللہ تبارک و تعالیٰ سٕنٛدِ خٲطرٕ لائق، ییٚمۍ وحدہ لا شریک رب ذوالجلالن تُہۍ تہٕ أسۍ آز یتھ جامع مسجد منٛز پانہٕ ؤنۍ یِکوَٹَے جمع کٔرۍ۔ اللہ تعالیٰ کٔرِن سون جمع گژھُن پننہِ دربارُک قبول۔ درود و سلام ٲسِن کائنات کِس برگزیدٕ پیغمبر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ اُمتس تام یہِ دینِ اسلام واتنوو۔ حمد و ثنا تہٕ درود و سلام پتہٕ، امہِ برونٛٹھ کہِ بہٕ کرٕ تۄہہِ سۭتۍ کینٛہہ گفتگو، بہٕ چھُس پننِس عزیزس محترم نذیر احمد میر صٲبس گُزٲرِش کران، تِم انن برونٛٹھ کُن تشریف۔ اللہ کرِ یِمن تہِ انشاءاللہ سہل تہٕ آسان۔ اسہِ تمام مسلمانن چھُ معلوم کہِ یتھ کائناتس اندر روزن وول مسلمان چھُ ترٛٮ۪ن چیٖزن سۭتۍ انتہٲئی زیادٕ محبت کران۔ ترٛےٚ چیٖز یِمن سۭتۍ سون لگاو، یِمن سۭتۍ سٲنۍ ماے زیادَے پہم۔ اکھ چھُ مال، بیٚیہِ چھُ اولاد، بیٚیہِ چھُ انسان سُنٛد عزت۔ مگر یِمن ترٛٮ۪ن چیٖزن اگر نہٕ اسہِ حصوٗل مُمکِن گژھِ کینٛہہ، انسان چھُ واریاہس ٹایمس پریشٲنی اندر روزان۔ یتھ دورس اندر چھِ اسہِ مالٕچ تہِ ضروٗرت، یتھ دورس اندر چھِ اُمت مسلمٕچ کثرت تہِ ضروٗرت، اور سۭتۍ سۭتۍ چھِ مسلمانن عزتٕچ تہِ ضروٗرت۔ یتھ مجمس کٔرِن مالا مال تہِ رب ذوالجلال۔ یِمن نہٕ اولاد، تِمن سوٗزِن اولاد صالح رب ذوالجلال۔ اور ساروی کھۄتہٕ بٔڑ دولت یۄس أکِس انسانس عطا گژھِ گژھٕنۍ، سُہ چھُ اللہ تعالیٰ گوٚژھ اسہِ سارنٕے عزت کرُن عطا۔ انسٲنیتس چھُ عزت، بنی آدمس چھُ عزت۔ رب فرماوان، "وَلَقَدْ كَرَّمْنَا بَنِي آدَمَ"۔ تۄہہِ تمام لوٗکن چھُ عزت، اکرام تہٕ احترام۔ تُہۍ سٲری چھِو معزز، مگر یہِ عزت حٲصِل کرنہٕ خٲطرٕ چھُ انسان گاہے پنُن مال تہِ صرف کران، گاہے چھُ یہِ انسان پنٕنۍ اولاد تہِ یہِ عزت حٲصِل کرنہٕ خٲطرٕ برونٛٹھ کُن پیش کران۔ انسانس چھُ ضروٗرت عزت، یتھ أسۍ سٲری ونان چھِ، یہِ گوٚو عزت نفس۔ نیٚبرٕ کنٮ۪تھ یُس یِم اجتماع خٲطرٕ والنٹیر چھُ، یِم تُہۍ یِنہٕ وٲلۍ مسلمان یور ٲسِو، تۄہہِ آسِوٕ پننہِ جایہِ یی باسان کہِ وَلہٕ نہ، یہِ چھُ یِتھے پٲٹھۍ معموٗلی شخص، یُس نیٚبرٕ کنہِ سون یہِ رضاکار چھُ۔ ییٚلہِ انسان یِمن سۭتۍ ملاقات چھُنہ کران، انسانس چھُ تن شہلان، انسانس چھِ زبردست خوشی محسوٗس گژھان۔ دینِ اسلام چھُنہٕ وننُے یوت کینٛہہ، یہِ برونٛٹھ پکناونہٕ خٲطرٕ، یہِ منظم بناونہٕ خٲطرٕ چھِ یِم تمام رضاکار، یِم وٕنکیٚنس یہِ سفید تہٕ سبز یونیفارم لٲگِتھ، یِمن چھُ اللہ تعالیٰ ہن عزت بخشمُت۔ کائناتُک رب دِیِن اسہِ تہِ توفیق، أسۍ گژھو اکھ أکِس کیٛاہ کرٕنۍ؟ کرو نا؟ أسۍ گژھو اکھ أکِس عزت کرٕنۍ۔ مگر حالت وٲژ وۄنۍ، اکھ أکۍ سٕنٛدِس عزتس چھِ أسۍ لٔگۍمٕتۍ پتہٕ۔ اکھ گژھون أسۍ کُنہِ نتہٕ کُنہِ طریٖقہٕ داغدار بناوُن۔ سُہ چاہے ژٕ پننہِ کتھِ سۭتۍ بناوکھا، پننہِ میسیج سۭتۍ بناوکھا، پننہِ کُنہِ آرٹیکل سۭتۍ بناوکھا، بیٚیہِ سُنٛد عزت چھِ أسۍ داغدار بناونٕچ کوٗشش کران۔ اگر أمِس انسانس فکرِ ترِ ہا، ییٚمِس کُن بہٕ اونٛگُج تُلان چھُس، أمِس کُن تُج مےٚ اکھ اونٛگُج، مگر پانس کُن کٔژ؟ پانس کُن چھِ مےٚ ژۄنوَے۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، میانٮ۪ن اُمتین منٛز یُس کانٛہہ اُمتی کٲنٛسہِ ہٕنٛدِس عزتس پتہٕ لگہِ، کٲنٛسہِ ہُنٛد عزت داغدار بناونہٕ خٲطرٕ کوٗشش کرِ، رب ذوالجلال چھُ تمام کائنات کٮ۪ن لوٗکن پتہٕ تٔمِس پتہٕ لاگان۔ پتہٕ چھُنہٕ سُہ بچن وول کینٛہہ۔ عزت چھُ کائنات کِس ربس اَتھِ۔ یہِ چھِ أسۍ ونٲنی، "وتعز من تشاء وتذل من تشاء۔" اسہِ سارنٕے چھِ عزت ضروٗرت۔ اللہ تعالیٰ کٔرِن سارنٕے عزت عطا۔ یُس عزت یژھان چھُ، یُس عزت تۄہہِ منٛز یژھان، تیٖتِس کالس چھُنہٕ یہِ مُمکِن، ییٖتِس کالس نہٕ یہِ بیٚیِس تہِ کیٛاہ کرِ؟ عزت۔ چھُنہٕ کُرسی پٮ۪ٹھ روزُن کینٛہہ، چھُنہٕ بڑٮ۪ن عہدن پٮ۪ٹھ روزُن کینٛہہ۔ عزت کیٛاہ گوٚو؟ معزز کٔمِس ونو؟ اور یہِ عزت کِتھ پٲٹھۍ چھُ حٲصِل گژھان؟ یِم کٔژ چیٖز؟ یِم چھِ ترٛےٚ چیٖز۔ عزت تہٕ معزز۔ اکھ گوٚو ایپلیکیشن منٛز لیکھُن ریسپیکٹڈ سر، یہِ گوٚو لیکھنس تام۔ یہِ سٹوڈنٹ گژھِ آسُن دِلی طور أمِس اُستادس کیٛاہ کران؟ عزت کران۔ کُنہِ ساتہٕ آسہِ کٲنٛسہِ افسرس نِش کٲم، تٔمِس نِش چھِ أسۍ ایپلیکیشن دِوان۔ گۄڈٕ چھِ أسۍ أمِس افسر سُنٛد ناو تیٖتیو لقبو سۭتۍ لیکھان، ریسپیکٹڈ، آنریبل، ہاں، باقٕے باقٕے، محترم، مکرم، معزز۔ القاب ییٚتٮ۪ن چھِ أسۍ لیکھان، مگر یہِ ژٕ أمِس لیکھان چھُکھ، ژےٚ گژھی اتھ تصدیٖق کرُن کیٛاہ؟ دِل۔ دِل چھُ ژےٚ یژھان، ہے، بہٕ نا لیکھٕ ہا نہٕ أمِس اکھ لفظ تہِ۔ یہِ چھُنہٕ أکِس لفظس تہِ قٲبِل، مگر بہٕ چھُس مجبوٗر۔ کیٛاہ أمِس کُرسی پٮ۪ٹھ بیہن وٲلِس وَنوا یہِ چھُ معزز؟ نہ۔ معزز چھِ تٔمِس وَنان، ییٚمۍ قرآن تہٕ سُنت پننہِ زندگی منٛز اوٚنمُت آسہِ، تٔمِس اگر ژٕ وَنکھ یہِ چھُ معزز تہٕ محترم، یہِ چھُ حق بجٲنۍ۔ اگر سُہ شخص پتہٕ لۄکٹہِ سے لۄکٹہِ کھۄپرِ منٛز تہِ بسان آسہِ، سُہ چھُے باعزت۔ یہِ عزت حٲصِل کرنہٕ خٲطرٕ، یہِ عزت کماونہٕ خٲطرٕ چھُ انسانس پٮ۪وان محنت۔ ہنٛگ تہٕ منٛگے چھُنہٕ کانٛہہ معزز بنان کینٛہہ۔ کانٛہہ بیٚیہِ گرِ، آز آیوٕ تُہۍ محمد پوٗرچہِ یتھ جامع مسجد منٛز، گۄڈٕ چھُ مےٚ دِل ونان کہِ تۄہہِ دِمہٕ بہٕ یہِ خوشخبری۔ یتھ محمد پوٗرِس منٛز یِژھ ہِش عٲلی شان مسجد تعمیٖر آسہِ، تمہِ گامہٕ کٮ۪ن تہٕ تمہِ علاقہٕ کٮ۪ن روزن والٮ۪ن ہٕنٛدِ ایٖمانٕچ گوٲہی اگر بہٕ دِمہٕ، مےٚ باسان غلط چھُنہٕ۔ تِکیٛازِ رۄب فرماوان، مساجد چھِ تِمے تعمیٖر کران یِمن ایٖمان آسہِ ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ تُہۍ چھِو ایٖمان وٲلۍ، انشاءاللہ۔ اللہ کٔرِن اَسہِ سارنٕے عزت سۭتی مالا مال۔ رۄب کٔرِن سارنٕے اَسہِ قرآن و سُنت سۭتی مالا مال۔ مگر اَتھ چھُ اَسہِ بالکل برعکس۔ اَتھ چھُ بالکل برعکس۔ ییٚتہِ چھِ عزت دار سمجھان تٔمِس، ییٚمِس نیٚبرٕ آسہِ گوٚمُت 5، 10، 20 ؤری کٲم کران۔ یہِ حض چھُ آسٹریلیاہَس منٛز آسان، یہِ چھُ فلٲنۍ امریکہس منٛز آسان، یہِ چھُ فلٲنۍ فلٲنۍ مُلکس منٛز آسان۔ مگر رۄب کران یِہٕنٛز شکایت۔ نیٚبرِمٮ۪ن مُلکن منٛز روزنہٕ سۭتۍ تہِ ہیٚکہِ نہٕ انسان معزز بٔنِتھ کینٛہہ۔ ژٕ روز پننہِ وادی منٛز رۄب سُنٛد فرما بردار، بیٚیہِ رسول رحمت سُنٛد فرما بردار علیہ الصلوۃ والسلام۔ امریکہ گژھنٕچ چھُنہٕ ضروٗرت، باقین مُلکن منٛز گژھنٕچ چھُنہٕ ضروٗرت۔ ژےٚ دی ییٚتہِ تہِ عزت ذات ذوالجلال حضرت اللہ جل شانہ۔ نیٚبرِمٮ۪ن مُلکن منٛز گٔژھِتھ مُسلمان رۄب سٕنٛز نافرمٲنی، پیغمبر کریم سٕنٛز نافرمٲنی علیہ الصلوۃ والسلام، یِمن متعلقن چھُ رۄب فرماوان سورہ زمرس منٛز، فرماوان، "وما قدروا اللہ حق قدرہ۔" یا رسول اللہ صلی اللہ علیہ وسلم، یِمو لوٗکو نہ حض کٔرٕے نہٕ میٲنۍ قدر تِژھ، یِژھ یِمن مےٚ قدر پزِ ہا کرٕنۍ۔ "وما قدروا اللہ حق قدرہ"، یِمو کوٚر نہٕ مےٚ تیُتھ عزت، اکرام تہٕ احترام، یُتھ یِمن مےٚ پزُن کرِ ہا۔ مگر عموٗمی طور ییٚلہِ أسۍ وٕچھو، یہِ خوف، یہِ ڈر، یہِ اوس زیادٕ پہم اسہِ نظرِ گژھان صحابہ کرام رضوان اللہ علیہم اجمعین۔ غزوہ تبوک اوس۔ محمد رسول اللہ صلی اللہ علیہ وسلم گٔے غزوہ تبوکس منٛز۔ مدینہ المنورہ پٮ۪ٹھ چھُ تبوک تام قریباً قریباً 650 کلومیٹر۔ از گوٚو اسہِ ییٚتہِ مےٚ پرٛٮ۪تھ کانٛہہ سبب موجوٗد چھُ، ٹرین تہِ موجوٗد، جہاز تہِ موجوٗد، گٲڑۍ تہِ موجوٗد، بایِک تہِ موجوٗد، پرٛٮ۪تھ کانٛہہ وسیٖلہٕ موجوٗد بیٚکِس جایہِ گژھنہٕ خٲطرٕ۔ تمہِ وقتہٕ وُچھ کِتھ پٲٹھۍ کوٚر سفر رحمتاً للعالمین محمد رسول اللہ صلی اللہ علیہ وسلم۔ قٲیِد گژھِ برونٛٹھ برونٛٹھ آسُن، زیُٹھ گژھِ برونٛٹھ برونٛٹھ آسُن، لیڈر گژھِ برونٛٹھ برونٛٹھ آسُن۔ سُہ قٲیِد چھُنہٕ تیٖتِس کالس کامیاب، سُہ امیر چھُنہٕ تیٖتِس کالس کامیاب، ییٖتِس کالس نہٕ امیر برونٛٹھ برونٛٹھ آسہِ۔ جنگِ خندقس منٛز اوس صحابہ کرام خندق کھنان، تِم ٲسۍ تِم دۄب بناوان۔ پرٛٮ۪تھ أکِس جمٲعت نِش نیوٗ تشریف محمد رسول اللہ صلی اللہ علیہ وسلم۔ دِلاس، ییٚلہِ زیُٹھ چھُنہ ونان، اللہ تعالیٰ دیٖوٕ تۄہہِ جزایہِ خیر۔ یتھ قومس چھُ غٲرت یِوان، نہ حض، اسہِ حض چھُ امیر موجوٗد، تُہۍ کٔرِو کٲم۔ وۄنۍ ییٚلہِ امیر گرِ کرِ فون، اتہِ کٔرۍزیو یہِ کٲم۔ اتھ کامہِ منٛز چھُنہٕ تیٖژ دلچسپی لگان۔ غزوہ تبوکس منٛز چھُ شٲمِل محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٕچھ عزتُک خیال کوٗتاہ۔ غزوہ تبوکس منٛز چھِ صفن منٛز بِہِتھ اکھ جماعت، یِمن أسۍ منافق ونان چھِ۔ منافق کُس گوٚو؟ شاباش۔ زیادٕ نۄقصان ووت نہٕ قومس وۄپرو سۭتۍ نہٕ کینٛہہ، یوٗتاہ یتھ قومس نۄقصان ووت پننیو سۭتۍ۔ یُس مےٚ صفس منٛز کھووٕرۍ کِنۍ تہٕ دٔچھِنۍ کِنۍ بِہِتھ آسہِ، یُس مےٚ یتھ مسجد منٛز روٗزِتھ نالہٕ موٚت کرِ، بہٕ کیٛاہ سمجھٕ؟ ہے، بہٕ سمجھٕ نا، یہِ چھُ مےٚ مُحب۔ برابر چھِ سۄے کیفیت، ییٚلہِ رسول رحمت صلی اللہ علیہ وسلم ٲسۍ صحابہ کرامن ونان، تِم منافق ٲسۍ ونان، "قالوا سمعنا واطعنا"، أسۍ حض چھِ چٲنی یا رسول اللہ۔ مگر دھوکھ، غزوہ احدس منٛز تہِ دِتُکھ دھوکھ، مٲدان منٛز ژٔلۍ 300 شخص واپس، پرواے نہٕ کینٛہہ۔ پرواے نہٕ کہِ منافق گژھِ نہٕ توتہِ کامیاب۔ وقتی واتہِ تکلیف، وقتی واتہِ ایذا، وقتی گژھِ دُکھ، مگر یُس مومن آسہِ، تٔمِس چھُ ساتھ ذات ذوالجلال حضرت اللہ جل شانہ۔ غزوہ تبوکس منٛز چھُ عبداللہ بن ابی تہِ۔ یہِ چھا مدد کرنہٕ خٲطرٕ آمُت کِنہٕ نۄقصان کرنہٕ خٲطرٕ؟ یہِ چھُ نۄقصان۔ الگ گٔے أکِس جایہِ نا عبداللہ بن ابی تہٕ تٔمۍ سٕنٛز پارٹی۔ یِم چھِ پانہٕ ؤنۍ مشورٕ کران، یہِ چھُ صحیح بخاری کتاب التفسیر پٔرۍزیو۔ یِم چھِ پانہٕ ؤنۍ مشورٕ کران، یُتھُے أسۍ تبوک پٮ۪ٹھ واپس نیرو، یِمو صحابو تہِ ہجرت کٔر، تِم ژھٕنوکھ أسۍ سٲری مدینہ منٛز کٔڑِتھ۔ سۭتۍ کڑون أسۍ رسول اللہ صلی اللہ علیہ وسلم۔ صحابی اکھ چھُ بوزان، یِہٕنٛز یہِ سٲزِش گٔے کنن أکِس صحابیس، ییٚمِس ناو چھُ حضرت زید رضی اللہ تعالیٰ عنہ۔ یُتھُے حضرت زید صٲبن بوٗز، گژھِ ہا یہِ ڈائریکٹ وننہِ رسول رحمت صلی اللہ علیہ وسلم۔ مگر یِمن سمکھیو امیر المؤمنین حضرت عمر ابن الخطاب رضی اللہ عنہ۔ عزت اگر تۄہہِ ضروٗرت، تیٚلہِ چھُ امیر المومنین سُنٛد ہیوٗ اسلام پننِس پانس منٛز انُن۔ أمۍ سٕنٛدِ اسلام اننہٕ سۭتۍ ووت مسلمانن واریاہ فٲیدٕ۔ کافی زیادٕ عروج نیوٗ مسلمانو ییٚلہِ اسلام کوٚر قبول عمر ابن الخطاب رضی اللہ تعالیٰ۔ حضرت زید صٲبن ووٚن امیر المومنینس، دوٚپنس، مےٚ حض وُچھ یِم منافق یِتھ پٲٹھۍ سٲزش کران۔ امیر المومنین اوس بہادر۔ امیر المومنین گوٚو کھڑا، یہِ گوٚو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو ووٚن پیغمبر کریم صلی اللہ علیہ وسلمن، یا رسول اللہ صلی اللہ علیہ وسلم، عبداللہ بن ابی تہٕ تٔمۍ سٕنٛز پارٹی چھِ اسہِ متعلق سٲزش کران۔ یُتھُے أسۍ مدینہ واتو، یِم ژھٕنن اسہِ کٔڑِتھٕے۔ صحابی چھُ پٔزۍ زیوٗر، صحابی ہیٚکہِ نہٕ اَپزِ زیوٗر ٲسِتھ کینٛہہ۔ صحابی چھِ سٲری عدول، تِکیٛازِ یِمو ملاقات کوٚر، یِہنٛزیو چشمو وُچھ دیدن محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِ ییٚتِکۍ، اَسہِ چھُ یَتھ اُمتس، یَتھ عہدس، یَتھ دورس چھُ غٲبس پٮ۪ٹھ ایمان، مگر اَسہِ کوٗتاہ چھُ ٹوٹھ محمد رسول اللہ۔ تِمن صحابن، تِمن اہلِ بیت اطہارن کوٗتاہ آسہِ ہا پسند پیغمبر کریم صلی اللہ علیہ وسلم۔ امیر المومنین گوٚو کھڑا، دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، منافق چھِ یِتھ پٲٹھۍ سٲزش کران، تتھ منٛز چھُ رئیس المنافقین عبداللہ بن ابی۔ وۄنۍ چھِ میٲنۍ عقل۔ یُتھُے عبداللہ بن ابی بُلوو رسول اللہ صلی اللہ علیہ وسلم، دوٚپنس، اے عبداللہ، ژےٚ متعلق چھِ یہِ شکایت، ژٕ چھُکھ اَسی متعلق سٲزش کران، ژٕ چھُکھ اَسی متعلق آسان پٔتۍ کِنۍ پروپگنڈ کران، یِتھ پٲٹھۍ کرو، یِتھ پٲٹھۍ کرو۔ عبداللہ بن ابی چھُ قسمس پٮ۪ٹھ قسم ہاوان، مےٚ نہ حض چھُنہٕ پَیی یا رسول اللہ۔ مےٚ نہ حض چھُنہٕ خبرٕے۔ نہ، نہ، یہِ چھُ سورُے غلط، سورُے اَپُز۔ مگر اَتُتھ چھُ یہِ حدیث مبارک صحیح باسان، یہِ چھُ صحیح لگان۔ منافقس چھِ ترٛےٚ نِشٲنی، تَتھ منٛز چھُس گۄڈٕنِچ، ییٚلہِ کَتھ کَرِ، سُہ چھا پوٚز آسان کِنہٕ اَپُز؟ اَپُز۔ یہِ چھُ اَپُز۔ ییٚلہِ عبداللہ سُنٛد یہِ بیان بوٗز، قسمس پٮ۪ٹھ قسم، قسمس پٮ۪ٹھ قسم، مےٚ نہ حض چھُنہٕ پَیی۔ یہِ چھُنا بٕتھِ کَنٮ۪تھ یُس صاحب چھُنا، یہِ چھُ رحمتن لِل، یہِ چھُ شفیق، یہِ چھُ رفیق۔ یِمو غٲرو تکلیف دیُت، تِمن اوس پنُن پان کرُن پیش رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ کتہِ کرِ ہا یہِ عبداللہ بن ابیس سۭتۍ، نہ حض، ژٕ چھُکھ اپُز ونان، ژٕ چھُکھ غلط ونان۔ دوٚپنس، نیر حض اے عبداللہ۔ عبداللہ درٛاو۔ امیر المومنین تہِ چھُ أتی۔ ہٲبت گوٚو، ڈر گوٚو، غم گوٚو حضرت زید رضی اللہ تعالیٰ عنہ۔ دوٚپُن، ہے، مےٚ دِژے شیٚچھ، مےٚ بوٗز پننیو کنو۔ مگر عبداللہس ووٚن پیغمبر کریم صلی اللہ علیہ وسلم، عبداللہ بن ابیس، نیر ژٕ واپس۔ وۄنۍ چھُ حضرت زید صٲبس گژھان پننہِ جایہِ شک۔ وۄنۍ گوٚژھ نہٕ مےٚ سمجھُن اپُز زیور محمد رسول اللہ، عزتٕچ وٕچھ کۭژاہ فکر چھِ۔ دوٚپُن، وۄنۍ گوٚژھ نہٕ مےٚ سمجھُن اپُز زیور پیغمبر کریم صلی اللہ علیہ وسلم۔ منٛزٕ گوٚو کمٕے کال، اللہ تبارک و تعالیٰ ہن سوٗز جبریل علیہ الصلوۃ والسلام۔ اللہ تعالیٰ ہن فرمو، یقولون لئن رجعنا الی المدینہ لیخرجن الاعز منها الاذل۔ یۄس سٲزش عبداللہ بن ابین کٔر، یتھ تٔمۍ قسم کٔرِتھ انکارٕے کوٚر، مےٚ چھِنہٕ پَے۔ حضرت زیدس گوٚو پننہِ جایہِ شک، مےٚ گوٚژھ نہٕ اپٕزۍ زیارن منٛز لیکھُن، مےٚ گوٚژھ نہٕ اپٕزۍ زیارن منٛز گٔنٛزراوُن رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ سٕنٛدِس اتھ کلامس، أمۍ سٕنٛدِس اتھ پیغامس چھُ تصدیق کران ذات ذوالجلال حضرت اللہ۔ یُتھُے یہِ آیت نٲزِل گٔے، پیغمبر کریم صلی اللہ علیہ وسلم سوٗز شیٚچھ حضرت زیدس رضی اللہ عنہ۔ تٔمِس چھِنہٕ پَے کینٛہہ، اللہ تعالیٰ ہن سوٗز جبریل آیت۔ چھِنہ کُنہِ ساتن کٲنٛسہِ شخصس نِش گژھنس بڑٕ ہٲبتھ گژھان، پتہٕ چھُ آسان سُہ نرِ زٕ ؤٹِتھ ژھۄپہٕ کٔرِتھ بِہِتھ۔ حضرت زید چھُ پکان کمزور قدمو، مےٚ گوٚژھ نہٕ ونُن اپُز زیور محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ برونٛٹھ کُن گوٚو، أمۍ کٔر سلام، السلام علیکم ورحمۃ اللہ وبرکاتہ یا رسول اللہ۔ أمِس دیُت جواب پیغمبر کریم صلی اللہ علیہ وسلم، دوٚپنَس، "وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔" یُتھُے سلام و جواب گوٚو، اَمہِ پتہٕ چھُ پیغمبر کریم صلی اللہ علیہ وسلمس فرماوُن، پیغمبر کریم صلی اللہ علیہ وسلم چھُ حضرت زیدس فرماوُن، دپان چھُس، "ان اللہ قد صدقت یا زید۔" اے زید، چٲنِس کلامس کٔر تصدیق ذات ذوالجلال حضرت اللہ۔ وۄنۍ کُس چھُ عزت دار، منافق کِنہٕ حضرت زید؟ مگر عمومی طور ییٚتہِ چھُنہٕ اَسہِ دٔچھِنۍ کھووُر یُتھُے سٲنِس ایٖمانس ڈاکوٗ تہٕ ژوٗر چھُ یِوان، تِم چھِ سٲنِس ایٖمانس لوٗٹھٕے ژھٕنان کٔرِتھ۔ از ونوٕ تۄہہِ کانٛہہ دٔچھنہِ سایڈٕ تہٕ کھوورِ سایڈٕ۔ صحابہ کرامن اندر چھِ کوتٲہی، تِمن منٛز چھِ نقائص، تِمن منٛز چھِ عیوب۔ نعوذ باللہ من غضب اللہ۔ صحابہ کرامن ہٕنٛز شان، تِہنٛدِ بلندی، تِہنٛدِ رفعت خٲطرٕ چھُ یُتُے کٲفی، یتھ رۄبن فرمو، رضی اللہ عنہم ورضوا عنہ۔ تِم چھِنہ عزت دار کینٛہہ؟ یہِ حض، ییٚتہِ وَنہِ کانٛہہ شخص از فلٲنۍ صحابی اوس لیٚکہٕ کڑان، نعوذ باللہ۔ یہِ چھُ تۄہہِ عزیٖزن سانٮ۪ن تعلیٖم پرنٕچ ضروٗرت۔ دیٖن پٔرِو۔ بوزان گٔے أسۍ، اَسہِ گوٚو بوزاونہٕ واریاہ کال۔ مےٚ تہِ اگر 30، 35 ؤری وٕنکیٚنَس وٲنٛس چھِ، اَسہِ ووت تَنہٕ پٮ۪ٹھ بوزان۔ مگر سوال چھُ یہِ پٲدٕ گژھان، پانہٕ کر گژھِ قوم یہِ دیٖن پرنہٕ خٲطرٕ بیدار؟ اللہ تعالیٰ دِیِن اَسہِ سارنٕے پرنُک توفیٖق۔ وۄنۍ چھِ تِم اسباب اَسہِ ضروٗرت۔ اَسہِ چھُ سارنٕے عزت ضروٗرت، چھا؟ ییٚمِس تۄہہِ منٛز عزت ضروٗرت، تیٚلہِ یِم بہٕ چیٖز گٔنٛزراو، یِمن پٮ۪ٹھ چھِ عمل کرٕنۍ۔ کروا؟ عمل کروا انشاءاللہ؟ ضروٗر۔ گۄڈٕنیُک ییٚمہِ سۭتۍ اَسہِ عزت میلہِ، سُہ گوٚو أسۍ گژھو اللہ تبارک و تعالیٰ سٕنٛز کِتابہِ کُن رجوع کرٕنۍ۔ رۄب سٕنٛز کِتاب کۄس؟ قرآن۔ یِہوٚے کِتاب یتھ متعلق رسول اللہ صلی اللہ علیہ وسلم فرمو، صحیح مسلمس اندر فرموکھ، "ان اللہ یرفع بہذا الکتاب اقواما ویضع بہ آخرین۔" ییٚمے کِتاب دیُت لوٗکن عزت تہِ، اَمے کِتاب گِرٲے لُکھ ذلتس منٛز، پست کٔرِن، تِکیازِ اَسہِ چھُ پژھِ پُش ترٛوومُت اللہ تعالیٰ سٕنٛز کِتاب۔ کۭژ عظمت امہِ قرآنِ مجیدٕچ، کۭژ فضیلت اتھ قرآنِ مجیدس، کوٗت وقار اتھ قرآنِ مجیدس۔ کاش أسۍ یہِ کِتاب مطالعہ کرہاو، کاش اسہِ سورہ منافقون پوٚرمُت آسہِ ہا، کاش اسہِ سورہ نبأ پوٚرمُت آسہِ ہا، کاش اسہِ سورہ ہود پوٚرمُت آسہِ ہا، کاش اسہِ سورہ مرسلات پوٚرمُت آسہِ ہا، کاش اسہِ سورہ واقعہ پوٚرمُت آسہِ ہا، کاش اسہِ سورہ انشقاق پوٚرمُت آسہِ ہا۔ پتہٕ گژھِ ہا سون عزیز از ڈرگس کرنہٕ خٲطرٕ تیار، پتہٕ گژھِ ہا سون عزیز از شراب چنہٕ خٲطرٕ تیار، پتہٕ گژھِ ہا سون عزیز از غلط نظرِ وٕچھنہٕ خٲطرٕ تیار، پتہٕ گژھِ ہا سون عزیز از ژوٗر کرنہٕ خٲطرٕ تیار۔ یِمو سوٗرو، یِمو چھِ مویہِ مُبارک کٔرمٕتۍ سفید محمد رسول اللہ۔ چٲنۍ تہٕ میٲنۍ کہانی کتہِ؟ أسۍ چھِنہٕ کُنہِ پیجس پٮ۪ٹھ، أسۍ چھِنہٕ کُنہِ ورقسٕے پٮ۪ٹھ نظرِ گژھان۔ اسہِ ووت توے واریاہ کالہٕ بوزان، یہِ قرآنِ مجید چھُ واریاہن قومن گوٚمُت عزت دِوان۔ غزوہ احد گوٚو، تتہِ گُزرے صحابہ کرام رضوان اللہ علیہم اجمعین۔ پتہٕ ییٚمہِ ساتن تِہنٛدِ دفناونُک وقت ووت، زٕ زٕ، ترٛےٚ ترٛےٚ، ژور ژور کٔرِتھ ٲسۍ أکسٕے أکسٕے قبرِ منٛز دفناونہٕ یِوان۔ یتھ منٛز حضرت حمزہ، حضرت مصعب ابن عمیر تہٕ حضرت عبداللہ بن جحش، یِم ترٛٮ۪نوَے صحابی چھِ أکسٕے جایہِ۔ غزوہ احد یوٚتَتھ گوٚو، یہِ احدُک جنگ گژھنہٕ پتن آو 43 کِنہٕ 46 ؤری گٔژھِتھ سہلاب۔ قبرٕ گٔے یَلہٕ، قبرٕ گٔے یَلہٕ۔ اَتہِ گٔے قبر یَلہٕ حضرت حمزہ صٲبٕنۍ تہِ رضی اللہ عنہ۔ یُتھُے حضرت حمزہ صٲبٕنۍ 46 ؤری، آز چھِ أسۍ اشخاص دفناوان کالہٕ، پگاہ چھِ قبرِ گژھان نظرِ، تتہِ چھُنہٕ کِہیٖنۍ آسان۔ تِکیازِ یہِ زٔمیٖن چھِ اِنسان سُنٛد جسم کھٮ۪وان، اِنسان سُنٛد جسم چھُ یہِ زٔمیٖن کھٮ۪وان، یہِ لہو لعب چلہِ نہٕ کینٛہہ۔ میانیو عزیٖزو، ییٚلہِ حضرت حمزہ صٲبٕنۍ قبر یَلہٕ گٔے، تتہِ اوس حضرت حمزہ صٲب تیُتھُے، ییٚمہِ ساتن سُہ 46 ؤری برونٛٹھ دفناونہٕ اوس آمُت۔ یِم ترٛےٚ صحابی أکسٕے جایہِ، مگر وٕچھ، یہِ قرآن کوٗتاہ عزت چھُ دِوان۔ یِم 70 صحابہ یا 70 کھۄتہٕ زیادٕ، أکِس کِتابہِ منٛز چھِ 108 صحابین ہُنٛد ناو، مگر تتھ منٛز چھِ تِم صحابی تہِ لیکھمٕتۍ یِم اتھ جنگس منٛز زخمی گٔے، پتہٕ کینٛہہ کال گٔژھِتھ گٔے تِہنٛز وفات۔ اتہِ چھُ آمُت اتھ کِتابہِ اندر، یہِ چھِ غزوہ احد کِتاب، شیخ سلیمان شتوی اگر گُزریومُت، تیٚلہِ کٔرنس مغفرت رب ذوالجلال۔ قریباً ٲس تٔمِس وٲنٛس 2015 منٛز 120 ؤری۔ سُہ اوس أتھۍ غزوہ احدس، احد کِس پہاڑ کِس دامنس تل کنٮ۪تھ روزان۔ تٔمۍ چھِ غزوہ بدر تہِ کِتاب لیٚچھمٕژ، غزوہ احد تہِ لیٚچھمٕژ، غزوہ خندق تہِ لیٚچھمٕژ۔ تٔمۍ چھُ اتھ کِتابہِ منٛز لیوٚکھمُت، دپان، ییٚلہِ یِمن صحابن دفناونہٕ خٲطرٕ اوس نہٕ عام کینٛہہ، یِمن صحابن اوس دفناونہٕ خٲطرٕ محمد رسول اللہ۔ یُتھُے صحابہ کرام ٲسۍ کران تیار یِمن دفناونہٕ خٲطرٕ، نبی رحمت صلی اللہ علیہ وسلم، ییٚلہِ ترٛےٚ صحابی گژھان نا تیار، وۄنۍ چھِ یِم خٲلی ترٛاونی یٲتۍ۔ مگر نبی رحمت صلی اللہ علیہ وسلم اوس یِمن صحابین فرماوان، مےٚ ؤنۍ تو، یِمن ترٛٮ۪ن منٛز کُس اوس پران زیادٕ قرآن؟ گۄڈٕ پِلنٲوُن سُے۔ یہِ قرآنِ مجید چھُ أکِس اِنسانس مرنہٕ پتہٕ تہِ عزت بخشان۔ چھا ضروٗرت؟ تیٚلہِ چھا قرآن پرُن؟ قرآنس کُن کروا رجوع؟ سورُے میلہِ قرآن۔ شرکس متعلق یہِ تۄہہِ زانُن آسہِ، قرآن چھُ بٔرِتھ۔ توحیدس متعلق یہِ تۄہہِ زانُن آسہِ، قرآن چھُ بٔرِتھ۔ تۄہہِ بدعاتن متعلق یہِ تۄہہِ زانُن آسہِ، شریعت چھُ بٔرِتھ۔ لہذا اسہِ سارنٕے مسلمانن چھُ قرآن پرنٕچ ضروٗرت۔ پروا؟ راتھ آسِوٕ تۄہہِ سوشل میڈیاہس پٮ۪ٹھ وٕچھمُت، راتھ ٲس عظمت قرآن کانفرنس الکلیۃ السلفیہس منٛز جٲری و سٲری۔ تتھ منٛز گٔے قریباً قریباً نون بچن، تِمن آیہِ حوصلہٕ افزٲیی کرنہٕ۔ تِمو نمو بچو کوٚر قرآن مجید حفظ، تِمو کوٚر یہِ پننِس سیٖنس منٛز جمع، مگر یہِ چھُنہٕ حفظ کینٛہہ یُس زن واٹس ایپس تہٕ فیس بُکس پٮ۪ٹھ چھِو تُہۍ وٕچھان۔ یِمو نوو بچو بوزنو قرآن خٲلی ترٛٮ۪ن دۄہن منٛز 10 10 پارٕ۔ پٔر ڈے ٲسۍ یِم بوزناوان کٔژ؟ 10 10 پارٕ۔ ترٛٮ۪ن دۄہن منٛز بوزنو یِمو بچو یہِ قرآن۔ نوو بچو کوٚر قرآن حفظ، اور یِمو بچن ہٕنٛدِ قرآن حفظ کرنہٕ سۭتۍ چھُ یِہنٛدِس مٲلِس ماجہِ تہِ عزت بخشان حضرت اللہ جل شانہ۔ وۄنۍ پروا قرآن؟ اللہ تعالیٰ دِیِن سارنٕے پرنُک توفیق۔ اوے چھُ امیر المومنین عمر ابن الخطاب رضی اللہ تعالیٰ عنہ، تٔمۍ سٕنٛدِس دورِ خلافتس منٛز ییٚلہِ اکھ شخص، تٔمِس آو تھوٚد منصب دِنہٕ۔ کُنہِ ساتہٕ چھُو تُہۍ کۄلگامِکۍ تہِ گژھان، مےٚ باسان، پریشانٕے۔ ہے، یہِ اوس راتھ تام دُکانس، ہے، یہِ کیٛاہ آز یتھ بجہِ کُرسی پٮ۪ٹھ؟ ہے، یہِ اوس نا راتھ یوتُتھ پھلٲنۍ کٲم کران، آز چھُ یہِ تھجہِ کُرسی پٮ۪ٹھ فٲیِز۔ عزت دِنہٕ وول کُس؟ وَتُعِزُّ مَن تَشَاءُ وَتُذِلُّ مَن تَشَاءُ۔ امیر المومنین فاروق اعظم رضی اللہ تعالیٰ عنہ سٕنٛدِس دورس منٛز ییٚلہِ أکِس غلامس آیہِ بٔڑ کُرسی دِنہٕ، بٔڑ کُرسی، بٔڑ کُرسی معنی گوٚو نہٕ سۄ ٲس بٔڑ حجم اعتبار، تٔمِس آو تھوٚد منصب دِنہٕ۔ باقیو صحابو کوٚر عرض، اے امیر المومنین، یہِ چھُ غلام، ژےٚ کیٛازِ أمِس یوٗتاہ تھوٚد مقام، یوٗتاہ تھوٚد درجہ؟ امیر المومنین فاروق اعظم صٲبُن دیُت جواب، یُس یہِ غلام مےٚ اَتھ جایہِ تھوٚو، انہ قارئ لکتاب اللہ، یہِ اوس اللہ تعالیٰ سٕنٛز کِتاب تۄہہِ منٛز ساروی کھۄتہٕ زیادٕ پران۔ کِتاب چھِ عزت بخشان، پروا؟ یہِ چھُ گۄڈٕنیُک سبب۔ دوٚیِم، یہِ قرآن مجید یُس چھُ، اگر اَسہِ ضروٗرت چھِ، اَسہِ چھُ پانہٕ ؤنۍ اکھ أکِس عفو تہٕ درگُزر کرنٕچ ضروٗرت۔ معٲفی دِموا اکھ أکِس؟ یتھ مجمس منٛز چھُنہ یوٗتاہ جمع غفیر، خبر کۭتیاہ لُکھ آسن اسہِ منٛز تہِ، یِم نہٕ وُنہِ اکھ أکِس سۭتۍ آسن کتھ کران کینٛہہ۔ دپان بہتر چھُ سُے، اگر دۄن پانہٕ ؤنۍ تنازٕ گوٚو، پہل گژھِ کرٕنۍ یورے، السلام علیکم ورحمۃ اللہ۔ سلام کرٕنۍ چھُ سنت، جواب دیُن چھُ فرض۔ وۄنۍ چھا فرض پالُن کِنہٕ سنت؟ ؤنۍ تو۔ دٔپِو تُہۍ ظٲہری طور، نہ حض، فرضس چھِ اہمیت۔ اگر سٲری فرضسٕے پیارن، تیٚلہِ کُس کرِ سلام؟ تی حض؟ اوے فرمو نبی رحمت صلی اللہ علیہ وسلمو، فرموکھ، ییٚلہِ دۄن پانہٕ ؤنۍ تنازٕ گژھِ، یِمن دۄن منٛز چھُ خٲر وول سُہ، بہتر سُہ، یُس یورے کرِ سلام۔ یہِ معاف کرنہٕ سۭتۍ چھُ اللہ تبارک و تعالیٰ عزت بخشان۔ صحیح مسلمس اندر کتاب البر والصلہ فرمو نبی رحمت صلی اللہ علیہ وسلم فرموکھ، ما زاد اللہ بعفو الا عزا۔ یُس تہِ تۄہہِ منٛز بیٚیِس پننِس بٲیِس معٲفی دِیہِ، تٔمِس چھُ عزت بخشان حضرت اللہ جل شانہ جل ذکرہ۔ ییٚتہِ دِژے نہٕ معٲفی ابو بکر صدیق رضی اللہ تعالیٰ عنہ ووٚن، یہِ گژھِ وقت آسُن، وقتٕچ تلوار چھِ اسہِ پٮ۪ٹھ لٹکِتھ۔ اور یپٲرۍ چھُ سرینگرس اندر بیٛاکھ پروگرام، سُہ گوٚو ابو بکر صدیق رضی اللہ تعالیٰ عنہ ووٚن تہِ دِژ۔ أکِس کریان نہٕ معاف کینٛہہ، رشتہٕ دارٕے اوسُس، پالان اوسُس ابو بکر صدیقٕے رضی اللہ عنہ، مگر یُتھُے أمۍ سٕنٛز کورِ تہمت آیہِ نا دِنہٕ، کورِ کیٛاہ اوس ناو؟ حضرت عائشہ صدیقہ۔ تاریخ پٔرزیو، سیرت پٔرزیو۔ حضرت عائشہ صدیقہ رضی اللہ عنہا، یُتھُے أمِس کورِ تہمت دِنہٕ آیہِ، کُس مول کرِ برداشت؟ کُس مول کرِ برداشت؟ مصطح بن اثاثہ حض کوٚر کھیوٚن چیوٚن بنٛد، خرچہٕ دیُن بنٛد ابو بکر صدیق صٲبن۔ اللہ تبارک و تعالیٰ ہن سوزنس پیغام، ژٕ چھُکھ نا مغفرت یژھان ذات ذوالجلال حضرت اللہ؟ اہن حض اے اللہ۔ تیٚلہِ گوٚو مصطح بن اثاثس معٲفی دِنۍ۔ غلطی گٔے تہٕ کوٚر معاف کوٚر۔ امہِ سۭتۍ چھُ عزت دِوان رب ذوالجلال۔ نمبر 3، سُہ گوٚو راتُک کرو قیام۔ کُس چھُ تیار؟ نبی رحمت علیہ الصلوۃ والسلام فرمووُکھ، سُہ شخص چھُ کامیاب۔ واعلم ان شرف المؤمن قیامہ باللیل۔ أکِس مومنس چھُ عزت میلان ییٚلہِ سُہ راتس کرِ قیام۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے قیام کرنُکُے توفیق۔ اور ترٛٮ۪ن شخصن ٲسۍزیو عزت کران۔ کروکھا؟ اکھ گوٚو کہِ لڑٲے تہِ آسہِ، جھگڑٕ تہِ آسہِ، تھوڑا آسہِ پانہٕ ؤنۍ مُژُکری، تھوڑا آسہِ پانہٕ ؤنۍ شرارت اکھ أکۍ سُنٛد، مگر ترٛٮ۪ن شخصن ٲسۍزیو عزت کران۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے کرنُک توفیق۔ گۄڈٕنیُک، مےٚ چھُ یتھ مجمس منٛز تِمے گژھان زیادٕ نظرِ، تِم گٔے یِم سفید ریشہِ وٲلۍ بُزرگ۔ اسہِ لۄکٹٮ۪ن لۄکٹٮ۪ن چھُ حق، أسۍ گژھو یِمن کیٛاہ کرٕنۍ؟ عزت کرٕنۍ۔ یہِ گژھو نہٕ أسۍ، یِمن گژھو نہٕ أسۍ بے عزتی کرٕنۍ کینٛہہ۔ یہِ ریش اوس سفید حضرت عثمان غنی صٲبس رضی اللہ تعالیٰ عنہ۔ ییٚلہِ تٔمِس ییٚمہِ دُنیا نیرنُک وقت ووت، تَمہِ ساتہٕ ٲس تٔمۍ سٕنٛز وٲنٛس قریباً 60 ؤری، 60 ؤری۔ ییٚلہِ دُشمنانِ اسلام تٔمۍ سٕنٛدِس گرس اندر ژایہِ نا، گیرٕ پھٕٹرٲیِتھ، ییٚلہِ تٔمۍ سٕنٛدِس گرس اندر ژایہِ، حضرت عثمان غنی صٲبنِس اتھ سفید ریشس، اتھ بُزرگہِ ہٕنٛدِس حالتس منٛز چھُ اکھ لمحہ۔ یورٕ ووٚننس عثمان غنی صٲبن، دوٚپنس، "ہے گوٚبرا، اگر ہا مول زندٕ آسہِ، سُہ نا کرِ ہے نہٕ یہِ برداشت۔" نبی رحمت صلی اللہ علیہ وسلمو فرمو، ترٛٮ۪ن شخصن ٲسۍزیو تُہۍ عزت کران۔ اکھ، ییٚمِس سفید ریش آسہِ، کروکھا؟ نمبر 2، یُس عٲدِل تہٕ انصاف کرن وول زیُٹھ آسہِ، تٔمِس ٲسۍزیو عزت و اکرام کران۔ نمبر 3، یُس عالم دین آسہِ، تٔمِس تہِ ٲسۍزیو تُہۍ عزت و احترام کران۔ یہِ چھُ سنن ابی داؤد، کتاب الادبس منٛز حدیث مبارک۔ ییٚلہِ تُہۍ یہِ عزت کٔرِو اکھ أکِس، اللہ تعالیٰ کرِ سارنٕے عزت عطا۔ تہٕ وۄنۍ چھُو تُہۍ علماءن ہُنٛد عزت وٕچھان۔ علماءن کوٗتاہ عزت چھُ؟ چھا؟ علماءن چھا عزت؟ تُہۍ ٲسِو یِم سوشل میڈیا چھِنہ چلاوان، یِم آسان وٕچھان کہِ علماءن کٕم کٕم دۄیہِ خٲر چھِ وسان کومنٹن منٛز، چھُنہ؟ أکِس بٕتھِس ٹِک تہٕ بیٚکِس دِمو کرٛاس۔ أسۍ دوٗرٲیِکھ پانہٕ ؤنۍ۔ اَسہِ گژھِ اخوت آسٕنۍ، اَسہِ گژھِ بھایی چارہ آسُن۔ مگر کمنٹ لیکھن وول تہِ کیُتھ چھُ؟ یا تہِ گژھِ پروگرامس منٛز آسُن ییٚتی۔ توتہِ گٔیے کتھا، تٔمِس نہٕ پَیی جامع مسجد محمد پورہ کۄلگٲمِس منٛز چھُ پروگرام، مگر یُتھُے سُہ صُبحٲے 9 بجہِ دی نا بٕتھِس آب، اَتہِ چھُ وٕچھان کٲنٛسہِ مولوی صٲبُن پروگرام، وویُس، وویُس تہٕ لیکھِ کومنٹ۔ اگر نہٕ وویُس، تیٚلہِ چھُ أمِس مولوی صٲبنِس بٕتھِس ترٛاوان کرٛاس۔ یِمو چیٖزو سۭتۍ چھِنہٕ أسۍ اکھ أکِس عزت کرن وٲلۍ کینٛہہ، نہ گژھِ اَسہِ یِمو چیٖزو سۭتۍ عزت حٲصِل۔ عزت اگر قومس میلہِ، عروج اگر قومس میلہِ، وقار اگر قومس میلہِ، اگر منزلت قومس میلہِ، اگر امن قومس میلہِ، سُہ چھُ اکھ چیٖز یتھ کُن مےٚ تۄہہِ ضروٗری اشارٕ کرُن۔ رۄب فرماوان، "یعبدوننی ولا یشرکوا بی شیئا"، میٲنۍ کٔرۍزیو عبادت، یتھ نہٕ مےٚ سۭتۍ ٹھہرٲیِو۔ وہاب کُس؟ شاباش۔ وہاب کُس؟ شہید کُس؟ بصیر کُس؟ علیم کُس؟ رقیب کُس؟ یہِ سلام کُس؟ یہِ مومن کُس؟ یہِ مہیمن کُس؟ یہِ عزیز کُس؟ یہِ جبار کُس؟ یُس متکبر آسہِ۔ اتھ سلسلس اندر اگر بہٕ ژےٚ ونے، یِم چھِ اسماء الحسنیٰ ذات ذوالجلال حضرت اللہ، ژےٚ گژھی توکل آسُن، ژےٚ گژھی ایمان راسخ آسُن، ژےٚ گژھی مضبوٗطی آسٕنۍ دیٖنِ اسلامس تام۔ اللہ کٔرِن اَسہِ سارنٕے کامیاب و کامران۔ رۄب کٔرِن تۄہہِ تہِ عزت عطا، اَسہِ تہِ کٔرِن عزت عطا، یتھ مجمس منٛز روزن والٮ۪ن تہِ کٔرِن عزت عطا رب ذوالجلال۔ صحیح بخاریس اندر صحیح بخاریس اندر تہِ چھُ، سیر اعلام النبلس منٛز تہِ چھُ، صحیح بخاری کتاب مناقب الانصارس منٛز حضرت سعد بن معاذ رضی اللہ تعالیٰ عنہ، یہِ اوس جلیل القدر صحابی، ییٚمِس واریاہو، بلکہِ 70,000 فرشت ییٚمہِ سٕنٛدِس جنازس منٛز شٲمِل ٲسۍ۔ کیٛاہ چھُس ناو؟ ہاں؟ سعد بن معاذ، تھووا یاد، رضی اللہ عنہ۔ سعد بن معاذ رضی اللہ عنہ، ییٚمِس 70,000 فرشت ٲسۍ جنازس سۭتۍ۔ یہِ چھا عزت کِنہٕ یہِ چھُنہٕ عزت؟ عزت چھُنا؟ اَوَے ٲسۍ صحابہ کرام فرماوان، دپان ٲسۍ، أسۍ ٲسۍ کران أمۍ سُنٛد یہِ نا جسم ہلکہٕ محسوٗس، زن اوس باسان پھیٚکٮ۪ن پٮ۪ٹھ چھُنہٕ کِہیٖنۍ۔ اگر أکِس انسانس معزز بنُن چھُ، تیٚلہِ چھُ توحید و سنتس رٲچھ کرٕنۍ، تیٚلہِ چھُ توحید و سنتس حفاظت کرٕنۍ۔ اللہ کٔرِن تۄہہِ سارنٕے خیر عطا، رٕژر کٔرِنو عطا، رۄب کٔرِن یتھ سٲرسٕے مجمس کامیاب و کامران۔ بہٕ روزٕ ہا بیٚیہِ تہِ مسلسل تۄہہِ سۭتۍ گفتگو کران، گرچہِ مےٚ صحت چھُنہٕ اجازت دِوان۔ مےٚ کٔر محترم ارشد صٲبس کٲفی زیادٕ گُزٲرِش، محترم بلال صٲبس تہِ کرے مےٚ گُزٲرِش، یِمن پننٮ۪ن ذمہٕ دارن تہِ کرے مےٚ گُزٲرِش، مےٚ دیٖتو آز تُہۍ اجازتھٕے۔ مگر یِمو دوٚپ، دوٚپُکھ، نہ حض، محمد پورہ کۄلگٲمِس اندر چھُ ضروٗری واتُن، اور مےٚ چھُ وٕنکیٚنس گژھان محسوٗس، اگر نہٕ بہٕ واتہٕ ہا، پتہٕ اگر بہٕ تہِ سوشل میڈیا تھرو یہِ مجمہٕ وٕچھِ ہا، خبر مےٚ تہِ ما گژھِ ہے بُرے محسوٗس۔ یہِ کرن رُت تہِ چھِ کرن رُتُے ذاتِ ذوالجلال حضرت اللہ۔ اللہ کٔرِن اَسہِ پانہٕ ؤنۍ اکھ أکۍ سُنٛد محبت عطا، اَسہِ دِیِن اکھ أکۍ سُنٛد عزت کرنُک توفیق، مُسلمانن کٔرِن کامیاب و کامران۔ اذان ہُنٛد وقت ووت، مگر أسۍ کرو دعا۔ دعا کرنہٕ پتہٕ نِمو تشریف انشاءاللہ۔ اَمہِ پتہٕ چھُ ییٚتہِ تہِ باقٕے علماء دین یِم تۄہہِ پروگرام بوزناوَن انشاءاللہ۔ ییٚتہِ چھُ أکۍ ساتھین کوٚرمُت اَسہِ یہِ حض یہِ حُکم کہِ أمۍ سٕنٛز اہلیہ چھِ بیمار حض، اللہ کٔرِنکھ شفایہِ کامل عطا، شفایہِ عاجل کٔرِنکھ عطا۔ یِم باقٕے سائلین تِمن تہِ دِیِن شفا، یتھ مجمس منٛز یِم بیمار تِمن شفا، گرن منٛز بیمار تِمن شفا، مستوراتن منٛز بیمار تِمن شفا۔ اے کائنات کہِ رۄب، بچن منٛز چھِ بیمار تِمن شفا۔ یہِ اولاد سُنٛد دود چھُنہٕ برداشت گژھان کینٛہہ، کانٛہہ مول چھُنہٕ برداشت کران، کانٛہہ موج چھِنہٕ برداشت کران۔ اے شفا دِنہٕ والہِ رۄب، أسۍ چھِ ہمیشہِ روٗدمٕتۍ ژےٚ منٛگان، روزوے تہِ ژےٚ منٛگان۔ اگر سانٮ۪ن دادٮ۪ن کانٛہہ شفا دی، سُہ چھُ بس چٲنۍ ذاتِ مقدسہ۔ یتھ مجمس منٛز یِم باقٕے بیمار، تِمن تہِ شفا۔ یِم یتھ علاقس اندر بیمار، تِمن شفا۔ یِم بچن منٛز بیمار، تِمن شفا۔ اسہِ چھِ پنٕنۍ شاگرد اکھ، یۄس راتھ ایز والنٹیئر ٲس عظمت قرآن کانفرنسس اندر کٲم کران، ییٚمۍ کنٹریبیوشن تہِ کوٚر، ییٚمۍ مال تہِ دیُت، ییٚمۍ تِمن نَوَن بچن تحفہٕ تہِ سوٗزۍ۔ یہِ چھِ مےٚ سٹوڈنٹ، أمِس چھُ نکاح کٔرِتھ، أمِس چھِ اولاد تہِ۔ أمۍ سُنٛد وَنُن چھُ، مےٚ حض چھُ آز گژھان محسوٗس، مےٚ چھِ شاید پننٮ۪ن بچن سۭتۍ ناانصٲفی گٔمٕژ، بہٕ چھُس نہٕ پننٮ۪ن بچن ووتمُت کینٛہہ۔ بہٕ ترٛٲونس آزمٲیشہِ منٛز رۄبن، گۄڈٕ کوٚرنم میادس تکلیف، ڈاکٹرو ووٚن میادس پیٚیہِ أڑہن کرٕنۍ کٹ۔ دوٚپُن، یُتھُے میادس مےٚ أڑہن کٹ گٔے، اَمہِ پتن گوٚو مےٚ بیٚیہِ تکلیف ظٲہِر، اَمہِ پتن ژٔٹِکھ أڑۍ أنٛدرم۔ مگر آز یُتھُے أمۍ 4 دۄہ برونٛٹھ یہِ پنُن ٹیسٹ کوٚر بیٚیہِ، آز چھُ أمۍ سٕے سانہِ ہمشیرس کلس ہاوان ٹیومر۔ اے کائنات کہِ رۄبہٕ، آزمٲیش گوٚو ٹھیٖک، أسۍ کتہِ اُترو چانٮ۪ن آزمٲیشن؟ اَسہِ کتہِ چھُ تیوٗت صبر، یوٗتاہ انبیاء کرامو کوٚر، یوٗتاہ صحابہ کرامو کوٚر، یوٗتاہ رسول رحمتو کوٚر علیہ الصلوۃ والسلامو؟ رۄبا، أمِس سانہِ بیٚنہِ کر شفا، شفایہِ کامل کرُس عطا، شفایہِ عاجل کرُس عطا۔ بیٚیِس صاحبس، ییٚمِس بچہِ بیمار ہسپتالس منٛز، آز گٔے تٔمِس برابر 12 رٮ۪تھ ہسپتال۔ دوٚپُن، مےٚ حض چھُ بچہِ زامُت، بہٕ حض گوس خۄش، مےٚ دیُت اللہ تعالیٰ ہن اولاد۔ ییٚتہِ ٲسۍ ونان باقٕے، بے اولادن چھُنہٕ شاید اولادٕے سوزان رۄب، مگر بہٕ آزمونس اولاد دِنہٕ پتہٕ تہِ رۄبن۔ دوٚپُن، مےٚ چھُ یہِ گوٚبُر پنُن خٲلی رٮ۪تس روٚٹمُت گرِ، رٮ۪تس۔ اتہِ آسان أمِس للمتۍ لاے کرن وٲلۍ گرِکۍ تمام رشتہٕ دار، مگر ٲس آزمٲیش رۄبہٕ سٕنٛز۔ دوٚپُن، آز گٔے مےٚ 13 رٮ۪تھ بچس، اکھ رٮ۪تھ چھُ مےٚ دیُتمُت گرِ، آز گٔے مےٚ 12 رٮ۪تھ ہسپتال۔ أمِس چھُ کلہٕ بڑان، أمِس چھِ چشمہٕ بڑان۔ اے شفا دِنہٕ والہِ رۄب، کرکھ نا تٔمِس تہِ شفا، یتھ مجمس کر شفا، یِمن سانٮ۪ن عزیزن کر شفا، یِم یِم علاقٕکۍ بیمار تِمن کر شفا۔ مےٚ کوٚر اتان تہِ، نیٚبرٕ کنہِ تہِ واریاہو حُکُم، اسہِ کٔرۍزِ دُعا، رۄبا، یِم تہِ تِمن نیک حاجت تِمن کر روا، یِم تہِ تِمن نیک مقصد تِمن کر روا، یتھ سٲرسٕے مجمس کر عزت عطا، اسہِ دِ اکھ أکِس عزت کرنُک توفیق، ذلت نِش بچاو، رسوٲیی نِش بچاو، رۄبا، حسد تہٕ کیٖن نِش بچاو، لڑایو تہٕ جھگڑٕ نِش بچاو، رۄبا، یہِ سورُے مجمہٕ کرُن آباد۔ مےٚ سۭتۍ یِم محترم، یِمن ٲس انتہٲیی اشد مجبوٗری، مگر سٲنِس وننس چھِ یِم لاج تھاوان۔ کائناتُک رۄب کٔرِن أمۍ سٕنٛدِس تجارتس تہِ برکت۔ محترم نذیٖر صٲب اوس، انشان صٲب اوس، دوٚپُکھ، أسۍ تہِ پکو کۄلگوم، نتہٕ چھُ 8 بجن نذیٖر صٲبس گرٕ مہمان یِنہٕ وٲلۍ۔ کائنات کہِ رۄبہٕ، یِہنٛدِس عزتس تہِ کر حفاظت۔ یِم باقٕے سٲنۍ ذمہ دار، یِہنٛدِس عزتس کر حفاظت۔ بالخصوص امام مسجد، انتظامیہ مسجد، رۄبا، یِمن تہِ کر عزت عطا، اکرام کرُکھ عطا، اسہِ دِ اکھ أکِس سۭتۍ محبت کرنُک توفیق۔ رۄبا، یِمن سانٮ۪ن عزیٖزن تہٕ غلامن کر رٲچھ، دیٖنِ اسلام سۭتۍ کرُکھ مالا مال۔ رۄبا، مقروض چھِ واریاہ، کرکھ نہ سانٮ۪ن قرضن نکھٕ ووٚتھ۔ رۄبا، تٲجر چھِ پریشان، برکت کرُکھ۔ رۄبا، مزوٗر تہِ پریشان، تِمن تہِ کر برکت۔ رۄبا، یِم وُنہِ سٲنۍ یِم غلام وُنہِ تہِ بے روزگار چھِ، امہِ کِنۍ چھِ یِمن ذہنی پریشٲنی۔ اے روزگار سوزن والہِ رۄبہٕ، یِمن کر حلال کار عطا، رُت کار کرُکھ عطا۔ یِم دروازو پٮ۪ٹھ مُسلمان تہٕ بُزرگ، یِمن تہِ کر رٲچھ، یتھ سٲرسٕے مجمس کر حفاظت۔ اللہ کٔرِن تۄہہِ سارنٕے رٕژر تہٕ خٲر عطا۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔